السلام علیکم، ویلکم چھُو تُہۍ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذایقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔوۍ چھِو، چینل کٔرۍزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈَس تام برابر۔ آز بناوٕ بہٕ ہاکھ تہٕ ٲلوٕ، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کرٕ، تہٕ کرو أزِچ ریسِپی سٹارٹ۔ ریسِپی خٲطرٕ نِمہٕ بہٕ وارِ منٛز تازٕ تازٕ ہاکھ۔ تُہۍ ہیٚکِو وٕچھِتھ، ہاکھ مۄکلو مےٚ کٔڑِتھ تہٕ وۄنۍ کَڑٕ بہٕ ییٚتٮ۪ن گَنٛڈٕ پٔژھ۔ اَمہِ پَتہٕ نِمہٕ بہٕ وۄنۍ ییٚتٮ۪ن تازٕ تازٕ دانہِ وَل۔ وۄنۍ کَرٕ بہٕ یہِ ہاکھ اَصٕل پٲٹھۍ صاف۔ ہاکھ مۄکلو مےٚ صاف کٔرِتھ، وۄنۍ نِمَکھ بہٕ ٲلوٕ ییٚتٮ۪ن تہٕ یِمَن تُلہٕ بہٕ دٮ۪ل۔ دٮ۪ل تُلِتھ کَرٕ بہٕ یِمَن وۄنۍ لۄکٕٹۍ لۄکٕٹۍ پیٖسِز۔ اَمہِ پَتہٕ چھَلہٕ بہٕ وۄنۍ یہِ سبزی اَصٕل پٲٹھۍ۔ وۄنۍ تھاوٕ بہٕ دانَس پٮ۪ٹھ پریشر، اَتھ منٛز ترٛاوَکھ بہٕ وۄنۍ 2 کپ تیٖل۔ تیٖل گرم گٔژھِتھ ترٛاوٕ بہٕ وۄنۍ اَتھ منٛز سبٕز ٲلہٕ، دالچیٖن تہٕ زیٖر چمچہٕ اکھ۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ وۄنۍ اَتھ منٛز گَنٛڈٕ۔ بیٚیہِ ترٛاوٕ بہٕ اَتھ منٛز گَنٛڈٕ پوٚژھ تہٕ نیٖلۍ مرژٕوانٛگن۔ وۄنۍ چھِ یِم اَسہِ ییٚتٮ۪ن ہلکہٕ فرٛاے کَرٕنۍ۔ گَنٛڈٕ فرٛاے گٔژھِتھ ترٛاوِ وۄنۍ أسۍ اَتھ منٛز ٲلوٕ تہٕ کَرہوکھ یِم تہِ اَصٕل پٲٹھۍ فرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، ٲلوٕ دیُت تیٖل واپَس، تہٕ وۄنۍ ترٛاوو أسۍ اَتھ منٛز ہاکھ تہٕ یہِ تہِ چھُ اَسہِ فرٛاے کَرُن۔ ٲلوَن تہٕ ہاکَس لوٚگ وۄنۍ تٔلیُن اَصٕل پٲٹھۍ، تہٕ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن آبہٕ کپ اَکھ، بیٚیہِ ترٛاوو وۄزٕلۍ مرژٕوانٛگَن چمچہٕ زٕ تہٕ لیٚدرِ چمچہٕ اَکھ۔ یِم کَرہوکھ وۄنۍ أسۍ اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز آبہٕ لیٖٹر اوٚڑ، بیٚیہِ ترٛاوو أسۍ دانہِ وَل۔ دانہِ وَل چھِ أسۍ اَصٕل پٲٹھۍ رَلاوٕنۍ۔ پٮ۪ٹھٕ تھاوو وۄنۍ أسۍ لِڈ بنٛد کٔرِتھ، دِمہوس ترٛےٚ ٹُو ژور وِسلہٕ۔ ژور وِسلہٕ بعد والو وۄنۍ أسۍ یہِ دانہٕ پٮ۪ٹھ بۄن۔ تُہۍ ہیٚکِو وٕچھِتھ، ہاکھ تہٕ ٲلوٕ چھِ بالکل تیار۔ فرٛینٛڈس، اگرے تۄہہِ سٲنۍ ریسِپی پسنٛد آسِوٕ آمٕژ، چینل کٔرۍزیو سبسکرایب تہٕ بیٚیہِ دیٖزیو پنُن فیٖڈبیک۔ اللہ حافظ۔